"وقعت على امرأتي وأنا صائم"۔ مےٚ حظ کوٚر پننہِ خاندارنہِ سۭتۍ ہم بستری اتھ حالس منٛز کہِ بہٕ اوسُس روزدار۔ تٔمِس باسیو کہِ بہٕ گوس وۄنۍ ہلاک، اوے آو رسول اللہ صلی اللہ علیہ وسلم نِش۔ تٔمِس باسیو مےٚ کوٚر بوٚڑ گۄناہ۔ فقال رسول اللہ، رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس بیان فرماوان امیُک کفارہ۔ یہِ کوٚرُتھ ژےٚ بوٚڑ گۄناہ، یہِ کوٚرُتھ ژےٚ گۄناہ، ژےٚ چھُے اتھ کفارہ دیُن۔ کفارہ کیٛاہ چھُ؟ "هل تجد رقبة تعتقها؟" کیٛاہ ژےٚ چھُیا کانٛہہ غلام یُس غلام ژٕ آزاد کرٕہن؟ یعنی اتھ گۄنہس پٮ۪ٹھ چھُ أمِس تیٚلہِ گۄڈٕنیتھٕے اکھ غلام آزاد کرُن۔ وٕنکیٚنس چھِنہٕ أسۍ لبان سُہ چیٖز کِہیٖنۍ، تتھ دورس منٛز ٲسۍ آسان، وٕنکیٚنس چھِنہٕ تِم چیٖز کِہیٖنۍ۔ فرمان، قال لا، أمۍ شخصن ووٚن، نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُنہٕ غلام۔ قال فهل تستطيع أن تصوم شهرين متتابعين؟ کیٛاہ ژےٚ چھے یہِ طاقت کہِ ژٕ روزکھ لگاتار دۄن رٮ۪تن روزدار؟ قال لا، یہِ شخص چھُ وَنان، نہ حظ یا رسول اللہ، مےٚ چھُنہٕ طاقت تہِ دۄن رٮ۪تن روزدار روزنُک، لگاتار روزدار روزنُک چھُنہٕ طاقت کِہیٖنۍ۔ قال فسكت النبي صلى الله عليه وسلم۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس بیان فرماوان، قال فهل تجد إطعام 60 مسكينا؟ ترٛیٚیِم چیٖز، کیٛاہ ژےٚ چھُیا تیوٗتاہ مال کہِ ژٕ ہٮ۪ککھ 60 مسکیٖن کھیٛانٲوِتھ؟ 60 دۄہن ہٮ۪ککھ نہٕ وۄنۍ روزدار روٗزِتھ کِہیٖنۍ، مگر کیٛاہ 60 مسکیٖن ہٮ۪ککھا اَکہِ کالُک کھٮ۪ن کھیٛانٲوِتھ؟ گوٚو یہِ ترٛیٚیِم چیٖز۔ اس لیے ییٚمِس شخصس یہِ غلطی گژھِ، تٔمِس شخصس چھُ گۄڈٕنیتھٕے یا تہِ گردن آزاد کرٕنۍ، اگر نہٕ تہِ ہیٚکہِ کٔرِتھ، تیٚلہِ چھُ أمِس لگاتار 60 دۄہن روزدار روزُن۔ اگر نہٕ تہِ ہیٚکہِ کٔرِتھ، تیٚلہِ چھُ أمِس 60 مسکیٖن کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ اَکہِ کالُک چھُ أمِس یہِ کھیٛاوُن چاوُن۔ أمۍ شخصن کوٚر بیان، یا رسول اللہ، نہ حظ، مےٚ حظ چھُنہٕ طاقت تہِ 60 مسکیٖن کھیٛاوَکھ۔ فسكت النبي صلى الله عليه وسلم، نبی صلی اللہ علیہ وسلم چھِ خاموش سپدان۔ فبينما النبي صلى الله عليه وسلم على ذلك، وۄنۍ چھِ رسول اللہ صلی اللہ علیہ وسلم باقی مسٲیِل یِم چھِ اَتٮ۪ن أنٛزراوان تہِ، رسول اللہ صلی اللہ علیہ وسلم باقی حدیث تہِ بیان کران، کتھ باتھا تہِ کران۔ أتھۍ دوران ہسا چھِ أتي النبي بعرق فيها تمر، رسول اللہ صلی اللہ علیہ وسلم نِش آیہِ اکھ ٹوٗکرا اننہٕ یتھ منٛز کھٔزٕر ٲسۍ، تِمن آیہِ سۄ ہدیہ اننہٕ۔ ییٚمہِ ساتہٕ تِمن نِش آیہِ، قال، رسول اللہ صلی اللہ علیہ وسلم فرموو، أين السائل؟ ہے، سُہ سائل کتھ چھُ، ییٚمِس سوال کٔرِو، ییٚمِس یہِ مسلہٕ اوس؟ فقال أنا، یہِ شخص چھُ ونان، یہِ کیٛاہ چھُس بہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ قال، رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس فرماوان، خذ هذا فتصدق به، نیر گژھ رٹھ یِہوٚے ٹوٗکُر، یِہوٚے کر وۄنۍ صدقہٕ۔ تِکیٛازِ دیٖن چھُ آسان، چھُنہ؟ لا يكلف الله نفسا إلا وسعها۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ نفسس سُہ بار ترٛاوان یُس نہٕ أمِس تُلنُک طاقت آسہِ۔ الدين يسر، دیٖن چھُ آسان۔ أمِس اوس نہٕ 60 دۄہن روزدار روزنُک طاقت تہِ کِہیٖنۍ، أمِس ٲسۍ نہٕ 60 مسکیٖن کھیٛاناونُک طاقت تہِ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن ٹوٗکٕر وٲژ، رسول اللہ صلی اللہ علیہ وسلم دِژ أمِس یہِ، نیر گژھ یِہوٚے کر صدقہٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ فقال الرجل، مگر یہِ شخص چھُ ونان، أعلى أفقر مني يا رسول الله؟ اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، کیٛاہ یہِ کرا بہٕ صدقہٕ تِمن لوٗکن پٮ۪ٹھ یِم میانہِ کھۄتہٕ تہِ فقیٖر چھِ؟ یِم میانہِ کھۄتہٕ تہِ فقیٖر چھِ؟ فوالله، بس اللہ تعالیٰ سُنٛد قسم چھُم، ما بين لابتيها إلا أهل بيت أفقر من أهل بيتي۔ یُس یہِ مدینہ طیبہ چھُنہ، اَکہِ مشرق پٮ۪ٹھ مغربس تام، مدینہ طیبس پوٗرٕ پٲٹھۍ، پوٗرٕ مدینہ طیبس اندر چھُنہٕ میانہِ کھۄتہٕ فقیٖر کٕہٕنۍ تہِ۔ بہٕ یوت چھُس ساروی کھۄتہٕ فقیٖر گرٕ۔ رسول اللہ صلی اللہ علیہ وسلم، فضحك النبي حتى بدت أنيابه۔ نبی صلی اللہ علیہ وسلم چھُ تبسم فرماوان، یُتھ تِہنٛدۍ یِم انیاب تہِ ظٲہِر گژھان چھِ تبسم سۭتۍ۔ ثم قال، امہِ پتہٕ فرماوان، أطعمه أهلك، نیر گژھ پننُے اہل و عیال کھیٛاناو۔ سبحان اللہ۔ الدين يسر۔ یہِ شخص آیو وننہِ، بہٕ حظ گوٚس ہلاک، مگر اورٕ گوٚو کیٛاہ؟ واپس گوٚو ہدیہ ہٮ۪تھ، واپس گوٚو کھٔزٕر ٹوٗکٕر ہٮ۪تھ۔ سبحان اللہ۔ مگر امہِ سۭتۍ گوٚو یہِ ثٲبت، یُس یہِ حدیث چھُ، امہِ سۭتۍ گوٚو یہِ ثٲبت، اگرے کانٛہہ شخص روزن ہٕنٛدِس حالتس منٛز پننہِ خاندارنہِ سۭتۍ ہم بستری کرِ، أمِس شخصس چھُ اکھ یہِ دۄہ پھٕٹان، بیٚیہِ چھُ أمِس کفارہ تہِ دیُن، اکھ چھُس یہِ دۄہ برُن، بیٚیہِ چھُس کفارہ دیُن، سُہ چھُس یا تہِ غلام آزاد کرُن، نتہٕ چھُس 60 دۄہن چھُس لگاتار نتہٕ روزدار روزُن، اگر نہٕ تہِ تہِ آسٮ۪س طاقت، تیٚلہِ چھُس 60 مسکیٖن کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ أمِس گژھِ اَمے سۭتۍ کفارہ مکمل۔ ہاں؟ أمِس ییٚمہِ ساتہٕ کفارہ چھُ، أمِس چھَنہٕ پتہٕ توبٕچ ضروٗرت کینٛہہ۔ اَمہِ پتہٕ نمبر 3، یِم کٔرۍ أسۍ فی الحال زٕ چیٖز بیان، کمو سۭتۍ چھِ روزٕ پھٕٹان، تَتھ منٛز آیہِ یِم مسٲیِل۔ اکھ گوٚو کھیوٚن تہٕ چیوٚن، جان بوٗجھ کر کھیوٚن تہٕ چیوٚن۔ نمبر 3، ییٚمہِ سۭتۍ روزٕ پھٕٹان چھِ، باطل گژھان چھِ، سُہ گوٚو تعمد القیء۔ ییٚمہِ ساتہٕ اکھ انسان جان بوٗجھ کر الٹی انہِ، قے کرِ، جان بوٗجھ کر وومٹنگ کرِ، اوٚنٛگُل دی، امہِ پتہٕ کھالہِ کیٛاہ سا أمِس میادس منٛز چھُ، تہٕ امہِ سۭتۍ چھِ أمِس روزٕ پھٕٹان۔ اگرے پانے یِیَس، تمہِ سۭتۍ روزٕ پھٕٹن نہٕ۔ کانٛہہ شخص چھُ، أمِس آیہِ پانے الٹی، أمِس امہِ سۭتۍ روزٕ پھٕٹن نہٕ کِہیٖنۍ۔ الا کہِ اگر أمِس باسہِ کہِ بہٕ گوٚوُس تیوٗتاہ کمزور، بہٕ ہٮ۪کہٕ نہٕ شام تامَتھ روٗزِتھ کِہیٖنۍ، امہِ سۭتۍ یی أمِس کمزوری یا أمِس باسہِ کُنہِ مُشکِلاتن ہٕنٛدِ سبب، تیٚلہِ ہیٚکہِ یہِ پھٕٹرٲوِتھ تہِ، اگر یہِ بٮ۪مار آسہِ تیوٗتاہ۔ اگر یہِ بٮ۪مار آسہِ، تَمہِ کہِ وجہ سۭتۍ ییٚلہِ أمِس الٹی یی، أمِس چھُ تیٚلہِ اللہ تعالیٰ ہن رُخصت دِژمٕژ۔ تِکیٛازِ یُس بٮ۪مار آسہِ، اگر تٔمۍ روزٕ پھٕٹرٲو ماہ رمضان چہِ، سُہ ہیٚکہِ قضا، سُہ ہیٚکہِ یِم پتہٕ ماہ رمضان پتہٕ قضا کٔرِتھ۔ تہٕ اَمِچ دٔلیٖل کیٛاہ چھےٚ؟ یُس جان بوٗجھ کر الٹی اَنہِ، رسول اللہ صلی اللہ علیہ وسلم نِش حدیث، فرمو رسول اللہ صلی اللہ علیہ وسلم، "من ذرعه القيء فليس عليه قضاء"۔ ییٚمِس شخصس الٹی یی پانے، تٔمِس چھُنہٕ تتھ پٮ۪ٹھ قضا کرُن۔ یعنی ییٚمیُک مطلب گوٚو، ییٚمہِ ساتہٕ نہٕ أمِس قضا کرُن چھُ، تَمیُک مطلب گوٚو دۄہ پھُٹ نہٕ تیٚلہِ کِہیٖنۍ تہِ۔ "ومن استقاء عمدا"، یُس عمدن الٹی انہِ، "فليقض"، سُہ کٔرِن سا قضا۔ یعنی تٔمِس پھُٹ یہِ دۄہ، تٔمِس چھُ یہِ دۄہ قضا کرُن۔ ابو داؤدس اندر حدیث نمبر 2380، وصححه الألباني رحمه الله تعالى۔ شیخ ناصر البانی چھُ اتھ صحیح قرار دِوان۔ نمبر 4 تہٕ نمبر 5، ییٚمہِ سۭتۍ روزٕ پھُٹن، سُہ چھُ خصوٗصی طور پر مستوراتن سۭتۍ تعلق تھاوان، سُہ گوٚو الحیض والنفاس۔ اگرے کانٛہہ مستورات روزدار چھےٚ، روزن ہٕنٛدِس حالتس منٛز گٔے أمِس، یِم خصوٗصی ایام چھِ أمِس مستورات آسان، روزن ہٕنٛدِس حالتس منٛز گٔے أمِس تِم جٲری، اَمہِ کہِ وجہ سۭتۍ پھُٹ أمِس یہِ دۄہ۔ اگرچہِ یہِ روزدار ٲس، مگر أمۍ سُنٛد دۄہ گوٚو یہِ باطل، أمِس پھُٹ یہِ دۄہ۔ تہٕ یِتھے پٲٹھۍ اگرے کانٛہہ مستورات، یہِ ٲس حاملہ، تہٕ یہِ ٲس روزدار توتہِ حملہٕ کِس صوٗرتس اندر تہِ، مگر أمِس گوٚو وضع حمل، یعنی أمۍ دیُت بچس جنم، اَمہِ کہِ وجہ سۭتۍ گوٚو أمِس نفاس تہِ شروٗع تہٕ أمِس تہِ پھُٹ یہِ دۄہ۔ تہٕ أمِس چھِ یِم قضا کرٕنۍ پتہٕ، تِکیٛازِ ییٚمہِ ساتہٕ أمِس یِم دۄہ پھُٹۍ، اتھ حالتہِ اندر أمِس چھِ یِم دۄہ پتہٕ قضا کرٕنۍ۔ ییٖتیٛاہ دۄہ أمِس اتھ اندر پھُٹن، تیٖتٮ۪ن دۄہن چھُنہٕ أمِس جٲیز روزدار روزُن پتہٕ کینٛہہ۔ یہِ حالت ییٖتِس کالس أمِس آسہِ، اتھ حالتہِ منٛز چھُنہٕ أمِس مستورات جٲیز روزدار روزُن کینٛہہ۔ اگر یہِ روزدار روزِ جان بوٗجھ کر اتھ حالتہِ منٛز، یہِ گژھِ گۄناہ گار، تِکیٛازِ أمۍ کٔر نافرمٲنی اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدِ رسول صلی اللہ علیہ وسلم ہٕنٛز۔ تہٕ اَمِچ دٔلیٖل چھےٚ کہِ أمِس کیٛازِ، أمِس پھُٹ یہِ دۄہ تہٕ أمِس چھِ یِم قضا کرٕنۍ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان فرماوان، "كنا نؤمر بقضاء الصيام ولا نؤمر بقضاء الصلاة"۔ اَسہِ ہسا اوس حُکُم یِوان دِنہٕ، ییٚمہِ ساتہٕ یِمن اَتھ حالتہِ منٛز اَسہِ روزٕ پھٕٹان ٲسۍ ماہ رمضانس اندر، یِم فرض روزٕ چھِ، اَسہِ اوس حُکُم یِوان دِنہٕ کہِ یِم روزٕ کٔرِو قضا۔ مگر اتھ حالتہِ منٛز چھنہٕ أمِس مستوراتہِ نٮ۪ماز پرٕنۍ تہِ جٲیز کِہیٖنۍ، ییٖتِس کالس نہٕ یہِ پاک گژھِ۔ مگر اسہِ ہسا اوس نہٕ یِوان نٮ۪ماز قضا کرنُک حُکُم دِنہٕ، اس لیے أمِس مستوراتہِ یِمن دۄہن ییٖژاہ أمِس نٮ۪ماز پھٕٹن، 6 دۄہ آسن، 5 دۄہ آسن، 25 نٮ۪ماز پھٕٹنس، 30 نٮ۪ماز پھٕٹنس، تِم چھنہٕ أمِس قضا کرنہِ کِہیٖنۍ تہِ۔ مگر یِم دۄہ پھٕٹن، تِم چھِ أمِس قضا کرٕنۍ، تِکیازِ امہِ سۭتۍ پھٕٹن أمِس یِم دۄہ تہِ۔ تہٕ نمبر 6، ییٚمہِ سۭتۍ أمِس انسان سٕنٛدۍ یِم روزٕ پھٕٹن، سُہ گوٚو اگرے کانٛہہ شخص خاندارنہِ ورٲے جان بوٗجھ کر بیٚیہِ کُنہِ چیٖزٕ سۭتۍ پنٕنۍ شہوت پوٗرٕ کرِ۔ کانٛہہ شخص کڑِ بیٚیہِ کُنہِ چیٖزٕ سۭتۍ سفید مادٕ پانس نِش، یہِ کرِ پنٕنۍ شہوت پوٗرٕ، امہِ کہِ وجہ سۭتۍ پھٕٹن أمِس یِم روزٕ۔ یہِ گژھِ گۄناہ گار تہٕ أمِس چھُ توبہٕ کرُن، تِکیازِ أمۍ کوٚر جان بوٗجھ کر یہِ۔ اتھ چھُنہٕ أمِس کفارہ کِہیٖنۍ، تِکیازِ أمۍ کوٚر یہِ بوٚڑ گۄناہ۔ گۄڈٕنیتھٕے اوس نہٕ أمِس یہِ جٲیز کِہیٖنۍ یہِ کرُن، مگر ییٚمہِ ساتہٕ أمۍ یہِ کوٚر، أمِس پھُٹ یہِ دۄہ، أمِس چھُ یہِ دۄہ قضا کرُن، بیٚیہِ چھُس گۄڈٕ توبہٕ کرُن اَمہِ نِش۔ اَمہِ سۭتۍ تہِ پھُٹہِ أمۍ سُنٛد یہِ دۄہ، تِکیازِ حدیث قدسیَس اندر چھُ آمُت، فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ فرماوان، "يدع طعامه وشرابه وشهوته من أجلي"۔ بخاری شریفس اندر حدیث نمبر 1984 تہٕ مسلمس اندر 1151۔ کہِ اللہ تعالیٰ چھُ فرماوان، یہِ روزدار چھُ تراوان یِم روزٕ، یہِ چھُ پنُن کھٮ۪ن تراوان، چٮ۪ن تراوان، اتھ اندر چھُ بیٚیہِ وشهوته، پنٕنۍ شہوت تہِ تراوان، من أجلي، میانہِ خٲطرٕ۔ امیُک مطلب گوٚو کہِ أمِس روزدارس چھِ یہِ شہوت تہِ تراوٕنۍ۔ اگر أمۍ شہوت پوٗرٕ کٔر، أمۍ سُنٛد یہِ روزٕ پھُٹہِ۔ مگر اگرے أمِس شخصس احتلام گوٚو، جان بوٗجھ کر کوٚر نہٕ أمۍ کِہیٖنۍ، یہِ چھُ شۄنٛگِتھ۔ روزن ہٕنٛدِس حالتس منٛز چھُ دۄہلہِ زن شۄنٛگ، روزدار چھُ دۄہلہِ زنہِ شۄنٛگ، مگر أمِس زن گوٚو یہِ سفید مادٕ خٲرج، أمِس گوٚو احتلام، تہٕ أمِس پھٕٹن نہٕ اَمہِ سۭتۍ روزٕ کِہیٖنۍ تہِ، تِکیٛازِ لا يكلف الله نفسا إلا وسعها۔ نمبر 2، کہِ اکھ شخص یُس چھُ آسان، رفع القلم عن ثلاث، رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ اللہ تعالیٰ ہسا چھُ ترٛٮ۪ن شخصن نِش قلم تھوٚد تُلمُت۔ تتھ منٛز آو کُس؟ النائم حتى يستيقظ۔ تتھ منٛز کوٚر بیان سُہ شخص یُس شۄنٛگِتھ آسہِ تیٖتِس کالس، ییٖتِس کالس سُہ ہُشار گژھِ۔ اس لیے شۄنٛگِتھ اگر أمِس کانٛہہ چیٖز گوٚو، أمِس چھَنہٕ پتہ کِہیٖنۍ، جان بوٗجھ کر کوٚرُن کِہیٖنۍ، اَمہِ سۭتۍ أمِس یِم روزٕ پھٕٹن نہٕ کِہیٖنۍ تہِ۔ مگر أمِس گژھِ غسل واجب۔ ییٚمہِ ساتہٕ أمِس احتلام گوٚو، روزٕ پھٕٹِس نہٕ کِہیٖنۍ، أمِس گژھِ غسل واجب اَمہِ سۭتۍ، أمِس چھُ غسل کرُن۔ تہٕ نمبر 6، ییٚمہِ سۭتۍ أمِس اِنسان سۭتۍ یِم روزٕ پھٕٹن، نمبر 7، ییٚمہِ سۭتۍ أمۍ سٕنٛدۍ یِم روزٕ پھٕٹن، سُہ گوٚو النیہ۔ تِکیٛازِ انما الاعمال بالنیات، تمام اعمالن ہُنٛد دار و مدار کتھ پٮ۪ٹھ چھُ؟ نیتس پٮ۪ٹھ چھُ نا؟ اس لیے یُس شخص نیت کرِ کہِ مےٚ پھٕٹۍ روزٕ، کانٛہہ شخص أمۍ کوٚر نیت کہِ مےٚ ہسا کوٚر افطار، مےٚ مۄکلایہِ روزٕ۔